السلام علیکم ورحمۃ اللہ۔ امید چھِ سٲری آسن بخیر و عافیت سان، اللہ تعالیٰ تھٲینو سلامت۔ ویڈیو وٕچھنس سۭتۍ سۭتۍ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ بہرحال، اکھ کتھ چھم تۄہہِ دوستن ونٕنۍ کہِ اسہِ روٗد نہٕ اللہ تعالیٰ ہس پٮ۪ٹھ یقیٖن کٲمِل کینٛہہ، کیازِ کہِ أسۍ یتھ کتھِ کُن دِوان چھِ نظر، ییٚلہِ اسہِ گرِ کانٛہہ کٲم چھِ آسان، چاہے سُہ خانٛدر ٲسِن یا باقٕے کانٛہہ چیٖز ٲسِن، خانٛدرس پٮ۪ٹھ چھِ أسۍ کران کٲم، أسۍ چھِ سونم لوٹسس کال کران اور تمہِ پتہٕ چھِس ونان کہِ اسہِ چھِ فلٲنۍ دۄہ خانٛدر، امہِ دۄہ چھا روٗد کِنہٕ تاپھ یا شیٖن۔ اتہِ چھُ معلوٗم گژھان کہِ اللہ تعالیٰ ہس پٮ۪ٹھ چھنہٕ اسہِ کٕہٕنۍ تہِ بھروسہٕ، کٕہٕنۍ تہِ یقیٖن چھُنہٕ اسہِ اللہ تعالیٰ ہس پٮ۪ٹھ۔ مگر اگر بیٚیِس طرفس کُن نظر دِمو، یُس یہِ سونم لوٹس چھُ، یہِ تہِ چھُ گۄڈٕ تی ونان، دپان، فلٲنۍ دۄہ آسہِ روٗد یا شیٖن، مےٚ دِژ یہِ پیشن گویی، لیکن اتہِ پٮ۪ٹھ چھُ پتہٕ اللہ تعالیٰ ہس تام۔ لیکن أسۍ مُسلمان بگڑے، أسۍ چھِ وۄنۍ أمِس فون کران، ونان چھِس، فلٲنۍ دۄہ آسیا روٗد یا شیٖن، اسہِ چھُ تمہِ دۄہ خانٛدر۔ بہرحال، اسہِ روٗد نہٕ اللہ تعالیٰ ہس پٮ۪ٹھ یقیٖن کٲمِل کینٛہہ۔ اور پتہٕ چھِ أسۍ کران علمِ غیبِ مصطفیٰ صلی اللہ علیہ وسلمس انکار۔ ہپٲرۍ چھِ سونم لوٹسس أسۍ ونان، ہُمہِ دۄہ چھا شیٖن یا روٗد، لیکن یہِ حضور علیہ الصلوۃ والسلامو فرمایاو، یہِ پیشن گویی دِژایکھ، اتھ پٮ۪ٹھ چھُنہٕ یقیٖن کینٛہہ۔ علمِ غیبس پٮ۪ٹھ چھُنہٕ اسہِ یقیٖن کینٛہہ۔ أسۍ چھِ ونان، علمِ غیب چھُنہٕ کُنی، لیکن اگر پٮ۪ٹھ سونم لوٹسس کُن وٕچھو، تہٕ اتھ چھُ پتہٕ بدلٕے عالم، اتھ چھِ پتہٕ أسۍ أمۍ سٕے فون کران۔ بہرحال، آز چھُ ویڈیو کلپ اکھ مولانا مشتاق احمد خان رحمۃ اللہ علیہ صٲبٕنۍ، یِم تہِ چھِ اتھ منٛز یِہوٚے کتھ واضح فرماوان۔ دوستو، بہٕ ہاوٕ تۄہہِ ویڈیو، تُہۍ وٕچھزیو ویڈیو اینڈس تام کہِ مولانا مشتاق احمد خان صٲب کیٛاہ چھِ فرماوان۔ ژٕ چھُکھ اخبارن پرٛژھان، موسمی حال کیٛاہ چھُ آز، ریڈیوہن کیٛاہ ووٚن، ہاں، ایٹماسفیئر والیو کیٛاہ ووٚن۔ از حض چھِ پیشن گویی یِتھ پٲٹھۍ۔ مےٚ چھُ راتھ اکھا ونان، دوٚپُن، پیشن گویی حض چھِ 1 بجہِ تام روزِ اوٚبُر، 1 بجہِ پتہٕ کرِ تاپھ، 5 بجہِ پیٚیہِ بیٚیہِ پتہٕ روٗد، 6 بجہِ کرِ نوٚو تاپھ۔ ہے، ژھٕنمَے ٹرٛٹھ تِمن اخبارن تہِ، بیٚیہِ تتھ محکمہ موسمیاتس چٲنِس تہِ۔ یہ میرے رسول کے بائیں ہاتھ کا کھیل ہے۔ مےٚ وَن، اَتھ پیشن گویی پٮ۪ٹھ چھا عمل؟ اَتھ چھُ پَژھ کران۔ محکمہ موسمیاتن ووٚن پگاہ کھسہِ اوٚبُر، 3 دۄہن روزِ اوٚبُر۔ یہِ ہن چھُکھ مانان۔ ییٚلہِ ووٚن مےٚ رسول کریٖمن صلی اللہ علیہ وآلہ وسلم، ییٚلہِ ووٚن مےٚ تاجدارِ مدنین علمِ غٲبٕچ کانٛہہ کتھ، تتھ چھُکھ لاگان کہوٹ لاگٕنۍ۔ یہِ چھا صحیح کِنہٕ ضعیف؟ اوس سا علمِ غٲب کِنہٕ نہ؟ کٔژ کِلوٗ ٲسِس، کٔژ من ٲسِس، کٔژ کوینٹل ٲسِس؟ افسوس، تو ہوتا کون ہے؟ ہے، ہے، ہے۔ لیکن اصل میں ہے کیا؟ تو راز ہے اللہ کا، میں راز ہوں اللہ کا۔ یہ راز افشا کس نے کیا؟ محمد رسول اللہ نے کیا۔ سبحان اللہ۔ پتہٕ پتہٕ تِم پکان جنازس سۭتۍ۔ سخت کھوژان بے نیازس ٲسۍ۔ یام واو وۄتھے، واو وۄتھے۔ سبحان اللہ۔ واو وۄتھان وۄتھان اوس عرقِ مبارک یِوان رسول کریٖمس رویہِ انورس۔ رویہِ انور اوس یہِ ہسا یہِ غیر گژھان، اتھ ٲس زردی پھیران۔ صحابہٕ ٲسۍ ونان، حضرت۔